أسۍ حظ چھِ آمٕتۍ یور، مےٚ اوس لٔڑکہٕ۔ تُہۍ کَتہِ چھِو روزان؟ أسۍ چھِ روزان کرٛالہٕ پورِ۔ اہن حظ۔ کرٛالہٕ پورِ، مےٚ چھُ ناو امیٖنہ۔ مےٚ اوس زیُٹھ فرزند سجاد احمد بٹ۔ تٔمۍ اوس کوٚرمُت نِکاح شیٚیِم ؤری۔ شیٚیِم ؤری اوس تٔمِس، شیٚیہِ وُہٕرۍ ژھُن تٔمۍ تٔمِس یار مٲری کٔرِتھ، سُہ ژھُنناونووُن مٲرِتھ۔ راتو راتھ ژھُننووُن سُہ مٲرِتھ۔ بلاے لگے۔ تُہۍ دیٖتو اَسہِ اِنصاف۔ بہٕ چھَس آسان راتَس تہِ وَدان، دۄہَس تہِ وَدان۔ أمِس نیٚچوِ سٕنٛدِ دادِ زانہِ سۄ موج، أمِس یہِ دَگ لَگہِ۔ پُلیٖسَن کیٛاہ کوٚر اَتھ؟ پُلیٖس کیٛاہ زانہِ؟ پُلیٖسَن کوٚر نہٕ اَتھ منٛز، دوٚپُکھ تِمو دیُت دھوکہٕ اَسہِ، تِمو ووٚن اَسہِ، اَسہِ لگوو یہِ 302 کیس، یِم گژھن نہٕ یَلہٕ، قٲتِل گژھن نہٕ یَلہٕ کینٛہہ۔ مگر قٲتِل حظ گٔے ریٚتی یَلہٕ، تِم پھیران یِکوَٹہٕ، لٔڑکی تہِ تہٕ لٔڑکہٕ تہِ پھیران یِکوَٹہٕ، تٔمِس نہٕ گرٛینٕے زنانہِ ہِنٛدۍ۔ تٔمۍ کوٚر اَسہِ یہِ فنٛد کٔرِتھ، اَننووُن سۄنہٕ مرگہِ پٮ۪ٹھ، کامہِ پٮ۪ٹھٕ اَننووُن یہِ فنٛد کٔرِتھ یہِ خانٛدار۔ یارس سۭتۍ کٔرٕن کتھ، یہِ مارنووُن راتس منٛز۔ صُبحس کیُتھ چھُ اَسہِ تُہنٛدے نمبرٕ پٮ۪ٹھ فون کران، دپان چھِ، ییٚمِس گوٚو کیٛاہ تام، یہِ چھُنہٕ کتھٕے کران۔ مےٚ بیوٗٹھ نہٕ، مےٚ چھُنہٕ یقیٖن یہِ کیٛاہ۔ مےٚ ووٚن بیٚیِس نیٚچوِس، مےٚ ووٚن، وَلہٕ أسۍ گژھو، أسۍ نِمون ڈاکٹرس۔ أسۍ ییٚلہِ تور گٔیہِ، تتہِ نیٚبرِم بار یَلَے، أنٛدرِمِس بارس کمرٕ کِس چِٹکِنۍ۔ یہِ اَسہِ ٹھُکراو، یہِ ؤژھ تھوٚد، أمۍ ترٛٲو چِٹکِنۍ یَلہٕ، یہِ بیڈس پٮ۪ٹھ بیٖٹھ بیٚیہِ مہرٮ۪ن ہِش تہٕ بۄن کُن پٔتھرِس پٮ۪ٹھ۔ انڈر شرٹ تہٕ کچھس منٛز، ننگے تہٕ نوٚنُے، نہ پٮ۪ٹھٕ کینٛہہ، نہ تلہٕ کینٛہہ، کِہیٖنۍ نہٕ۔ یہِ ترٛوومُت مٲرِتھ، مےٚ ڈولُس اَتھٕ بٕتھِس، نیٚچوِس۔ تُہۍ آیو اَمہِ برونٛٹھ تہِ یور، آز برونٛٹھ رٮ۪تھ ڈۄڈ رٮ۪تھ۔ موج لٔج، یہِ چھُے موٗدمُت، یہِ چھُے مۄکلومُت اَمہِ قٲتِل بایہِ۔ وۄنۍ کیٛاہ یَژھان کیٛاہ چھِو تُہۍ؟ پُلیٖس، أسۍ چھِ یَژھان، اَسہِ دیٖتو اِنصاف، یِم کٔرۍتوکھ نٔنۍ۔ یِم قٲتِل گٔژھتن اٮ۪رٮ۪سٹ۔ یہِ ایس ایچ او کوٚرتون نوٚن، کٔرۍتون، ییٚمِس ہیٚتو ایٚکشن اَتھ منٛز۔ ژےٚ کیٛاہ کوٚرُتھ؟ یہِ ایٚکشن ہیٚتوس اَتھ منٛز، یہِ کٔرۍتون نوٚن۔ تۄہہِ اگر بیٚیہِ تہِ پیٚیوٕ اَتھ یہِ رِپورٹس سانہِ بدل، محض خۄداے سٕنٛدِ طرفہٕ لڑُن، مگر اَسہِ دیٖتو اِنصاف۔ أسۍ چھِ آمٕتۍ وۄنۍ اِنصاف، تھٔکِتھ پھٕٹِتھ آیہِ أسۍ اِنصاف۔